یِم ساسہِ پرتاوکھ آگ سانیو۔ آگ سانیو۔ وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ۔ آگ سانیو۔ کٔرِو تیٚلہِ آلو۔ خۄدایَس دَپو جناب زینب سٕنٛدِ ولایت ہُنٛد چھُ قسم۔ ییٚتھۍ ؤریَس منٛز کر تہٕ 14 معصوٗمَن جناب عباس علیہ السلام جناب زینب الکبریٰ سٕنٛز زیارت نصیب۔ آمین۔ آگ سانیو۔ عرض کروس آگ سانیو، رشت پران تل أسۍ چھی پرستار، رشت پران تل أسۍ۔ تُلِو اَتھٕ تھوٚد، شاہ پرو مت ترٛاو۔ کیٛاہ عرض کرو آغس علی مدد سان؟ عرض کروس آغہٕ سانیو، چنگہِ ظٲلمس آمٕتۍ گرفتار، چنگہِ ظٲلمس کبوترو یِتھ وازس۔ کیٛاہ عرض کرو؟ أسۍ وا چھنہٕ جایا چھپنہٕ۔ أسۍ وا چھنہٕ چھپنہٕ۔ کر تہٕ سوپن، کر تہٕ سوپن مۄکلٲو۔ کر تہٕ سوپن مۄکلٲو۔ پایا ہا۔ اما ییٚلہِ جناب زینبس جناب زینبن کوٚر عرض بابس، تمہِ ساتہٕ خوفس منٛز آسہٕ۔ مگر کُنہِ آسہِ نہٕ جناب زینب۔ اوس جناب زینبس سۄٹھ کجاوٕ۔ نِنہٕ آمٕژ جناب زینبس سۄٹھ کجاوٕ۔ آمٕژ۔ یتیٖم کورٮ۪ن یی چھا گژھان پوٚپھ؟ اوس جناب زینبس سۄٹھ کجاوٕ۔ اوس جناب زینبس سۭتۍ کجاوٕ۔ امام حسین، اَسے لرِ لرِ پھیوٗرمُت أمۍ۔ تس خفہٕ کوٚرمُت چیوٗن۔ زنجیرو۔ پۄپھ تہِ۔ ودان زار۔ دوٚپنَس، ہاے میٛانہِ۔ دوٚپنَس، ہاے میٛانہِ۔ یوٗت کیٛازِ ظٲلمو؟ گداے، گداے پنجرس تہِ چھُ بران جانور۔ چھِس گنٛڈ، چھِس گنٛڈ نارٕ مٔے کران۔ اما پۄپھ دٮ۪دیوے، مےٚ چھُ پننُے قفس تنگ۔ مےٚ چھُ پننُے۔ نوم ظالم۔ نوم گری۔ بس، یدے پنجرس ژیران گلافا، مادِ جانورس تاب ماہا، اما منو جام۔ پنجرس۔ دِوان جناب سکینہ پننہِ پۄپھِ دٮ۪دِ جناب زینب کبریٰ۔ چھِ پنجرس تہِ کران غلافا۔ کیازِ؟ واے تہِ جانورس ماہتافا۔ یہِ چھُ دُنیاہُک رسم۔ توتہِ چھِ تٔمِس تھاوان پردٕ پٮ۪ٹھ، شُہُل گژھٮ۪س واتُن، أمِس گژھِ نہٕ تاپھ واتُن، یہِ گژھِ شِہلِس روزُن۔ اما مےٚ کیٛاہ کوٚرُکھ؟ اگر تکلیٖف گژھِ، تیٚلہِ وٕچھو۔ اما مےٚ تَمہِ کنہِ مےٚ مقصد یہِ وَنس مےٚ، یہِ وَنہٕ مےٚ نِیَکھ، مےٚ نِیَکھ کَمہِ جایہِ؟ خان ماجرس آن مان گیم پوٚپھ دیجی۔ اے کورِ مالیو تُلِو نا نَرِ۔ جناب سکینس سۭتۍ کٔرِو نا لٮ۪تھ۔ اما مےٚ نی۔